السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر برونٛہہ پکناوان چھُ از پیش خدمت مضموٗنِ زیارتُک ترٛیٚیِم قسط۔ پٔتمٮ۪ن دۄن قسطن منٛز کَرِ مےٚ مضموٗنِ زیارتٕچ زٕ شٲعری پیش تہٕ وۄمید چھُس کران زِ تۄہہِ آسہِ میٲنۍ کوٗشش پسند آمٕژ۔ از کرو پیش مضموٗنِ زیارتُک ترٛیٚیِم تہٕ ٲخری قسط۔ ؤلِو بوزو طرز تہٕ تحریر مضموٗنِ زیارتُک۔ ترٛاوِ لہرا فاطمہ زہرا، حسین میانہِ مظلوٗمو بُتھ ہاو تمو۔ کرہے دیٖدار لگیو بونہِ سار۔ چانہِ مایہِ لاران چھی سٔرۍ روٗژ بدنو، شاہ حسین مدنو۔ خوٗنس منٛز ییران روٗدٕے تریشہِ ہُنٛد ارمان، بہٕ لگے قربان۔ دیُتتھم جان وُٹھ فِشان۔ ٲسۍ مدنُک وطندار، کوٚرہے وطن مزار۔ ہٮ۪تھ بٲے الل خان، پوٚترو مرگن مےٚ ووٚن وٲج، حسین لٲجی یو موج۔ کٔمۍ نِیے وٲج میانہِ زُوٕ دان؟ محبو بیٚیہِ کَرِ زیارت جٲبِر فرخند فال۔ سپُن نزدیٖک زوال۔ رٲوی زِ بطرفِ صحرا مےٚ کٔرٕم نظرا، وُچھُم از طرفِ شام۔ گردا وۄتھان پر وایے۔ یِوان قٲفلہ بے نوا یے۔ سپُن ہویدا کجاوا، سیاہ وُچھُم حسرتا۔ آم ضربتا۔ تِم آسہٕ دۄکھٕ لد چھۄکہٕ لد حجابٕچ آیے۔ در دِلن پننٮ۪ن زیارت آیے۔ مرگُے طوٗفان، مرُگ کیٛاہ ہاوان۔ مرگُے کران زِ روزٕ بروٗ۔ رٲوی زِ اوسُس وُچھان، کٲنٛسہِ روٗد نہٕ جان۔ ییٚلہِ وُچھُکھ شہیٖدن ہُنٛد مقبرو۔ تان پی بہٕ ناچار باقہٕ تُلان یک بار۔ یک دفعہ بوٗٹو پٮ۪ٹھٕ پین پتھرو۔ ودان ودان دِن ژرٛٹھ لارن قبرن پیٹھ۔ بُتھِ بُتھِ دِوان کران خاک بار سرو۔ ودان سانیو دارٕ دِلو نیٖرِو میٚژِ تلو۔ سیوٚد ؤتھِتو گژھو پنُن گرو۔ خلقو بٲے دۄکھ کوتاہ چھُ بیٚنٮ۪ن کیُتھ طوٗفانَے۔ سپُن زینب کُبراہَس قیامتِ کُبریٰ۔ وُچھ بٲے سٕنٛزِ قبرِ آمو ژوٚٹُن جامو۔ صلی اللہ علیک یا ابا عبداللہ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔